اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر حٲضِر خدمت۔ دوستو، تُہۍ چھِو وٕچھان یوٗٹیوب چینل عابد گوہر پروڈکشنز، یتھ منٛز تُہۍ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر بوزان چھِو۔ پٔتمِس ویڈیوس منٛز کوٚر اَسہِ مضموٗنہِ اصل خان پیش، تَمہِ مضموٗنُک درد پیش، تہٕ آز کرو بیٛاکھ اکھ مضموٗن تُہنٛدِس خدمتس منٛز عرض۔ یہِ چھُ مضموٗنہِ عزت، ییٚمِکۍ صاحبِ کلام ذاکر آغا سید عباس الموسوی چھِ۔ اللہ تعالیٰ تھٲیِن ذاکر صٲبس بصحیح سلامت تہٕ تِہُنٛد سایہِ روٗزِن تادیر اَسہِ پٮ۪ٹھ موجوٗد۔ ذاکر آغا سید عباس الموسوی چھِ اکھ برگزیدٕ مصنف تہٕ ذاکر، کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر و معروٗف درویش صفت قلندر، یِم الہٕ پلہٕ 80و 90و ؤرِیو پٮ۪ٹھٕ کٲشرِ مرثی پران چھِ۔ تہٕ اَمہِ علاوٕ چھےٚ کینٛہہ مشہوٗر و معروٗف مرثی لیچھمٕژ، یِمن منٛز عزت، خلافت، تہذیب تہٕ دعا قٲبلِ ذِکر چھِ۔ ییٚمہِ برٛونٛہہ کوٚر مےٚ یِہُنٛد اکھ بیٛاکھ مضموٗن، مضموٗنِ خلافت، تُہنٛدِس خدمتس منٛز پیش۔ آز بوزو یِہُنٛد اکھ بیٛاکھ مضموٗن، مضموٗنِ عزت، تَمہِ مرثی ہٕنٛز اکھ دردٕ چیٖر۔ تۄہہِ چھم گُزٲرِش زِ تُہۍ وٕچھزیو ویڈیو ٲخرس تام تہٕ چینل کٔرزیو سبسکرائب۔ یِمن دوستن وُنہِ سبسکرائب کرنٕے چھِ، بۄنہٕ کنہِ یُس زن بیل آیکن چھُ، سُہ دبٲوِتھ گژھِ چینل سبسکرائب۔ امہِ علاوٕ کٔرزیو لائک تہٕ پننٮ۪ن خیالاتن ہُنٛد تہٕ پننہِ رایہِ ہُنٛد اظہار کٔرزیو کمنٹ باکسس منٛز۔ ؤلِو کرو پیش الحاج آغا سید عباس شاہ الموسوی سُنٛد یہِ مضموٗن۔ کوٗفیو اوٚن کٔرِتھ دعوت، آغہٕ سون مظلوم امام حسین۔ روٚٹ ہس ٲسِتھ فرات، مالا ٲسِتھ مہمان کرنس نہٕ عزت و احترام۔ کوفی سنگ دِلو وٲتِتھ کربلا دِژہس نہٕ فرصت۔ اوٚن خُزیر شاہ سُنٛد نوٗرِ عین۔ تیٚلہِ کون گوٚو عالمس تاوٕ والو؟ ییٚلہِ اوس امام عاشورٕچ رٲژ جمع کران در دِلو۔ خداے واے شبِ عاشورا۔ اوس امام حسین بے قرار۔ سُہ بے کس اوس کران وداع۔ برونٛٹھ کنہِ رٔٹِتھ فرمونکھ زٲنِو یہِ راتھ غنیمت۔ یہِ چھُ ٲخری دیٖدارو۔ در دِلو آیہِ سوران راتھا۔ روٗزِو مرنس پٮ۪ٹھ تیارو۔ ترٛاوَن مٲرۍ مٲرۍ اَسہِ پگاہ۔ کوٗفی تہٕ شٲمی بے یہِ بوٗزِتھ بیٖبن روٗد نہٕ حالا۔ ودان ترٛاوان اشِندارو۔ دپان خدایا، أسۍ کوٚت گژھو تہٕ کرو کیٛاہ؟ أسۍ ما لگو پردٕ یارو؟ کٔرِتھ جامن چاکھا۔ دپٮ۪س بیٖب زینب ودان زار زارو۔ آہ مالنیو مارون چون بہٕ زارا۔ جان نیرم چانے مارو۔ یہِ بوٗزِتھ اِمام اوٚش ہاران۔ بیٚنہِ دیٚدِ اوس دپان ٲسۍزٮ۪کھ یتیٖم رچھان۔ بیٚنہِ دیٚدِ ترٛٲوۍزٮ۪کھ نہٕ جُدا سۭتۍ سۭتۍ پانس۔ رٔٹۍزٮ۪کھ أچھ نہٕ تالو۔ تسلا دیٖزٮ۪م حضرت سکینس۔ یُتھ نہٕ وَتہِ پٮ۪ٹھ پیٚیَس زولو۔ روٗزۍ تھپھ کٔرِتھ بے مارس لگنس ما ڈولو۔ بُتھِ پیٚٹھۍ اَتھٕ ڈالُن چھُ ثواب یتیٖمس، تھاوُن تس خۄش دِلو۔ یا زینبا، زینبا، ژےٚ چھی پکُن منٛزٕ کھاسہٕ آمس، وُچھنَے ما سنگ دِلو۔ بیٚنہِ دٔدیو یہِ ژےٚ گُزری منٛزٕ خوفہٕ شامس، زرٕ زرٕ چھُم أچھن یہِ تالو۔ مےٚ پتہٕ کھالنَے روزِ دیوانس، یِنَے پیش مُشکِلو۔ وصیت کران اوس راتھ راتس دَیہِ سُنٛد سُہ مقبولو۔ یا زینبا، روزی رضا خدا دیزِ تن صبرس، چھی کڑنۍ کرٛیٖٹھ مٔنٛزِلو۔ یزیدس نِش واتناونَے دُشمن سُہ روسیا دِیہِ ضربِ زبان۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.